السلام علیکم، آز بناوو أسۍ سحرس باپتھ ٹھوٗلہٕ ژیٚٹِنۍ۔ تَتھ منٛز کرو أسۍ خٲلی ترٛےٚ ٹھوٗل استعمال۔ یہِ چھُ سہل بناونس منٛز تہٕ بیٚیہِ چھُ یتھ واریاہ مزٕ۔ اَسہِ چھُ منٛزٕ زُکام تہِ کران تہٕ تَمہِ ساتہٕ تہِ چھِ أسۍ یہِ جلدی جلدی فٹافٹ بناوان، تَمہِ سۭتۍ چھُ واریاہ فٲیدٕ میلان۔ تہٕ یتھ منٛز کرو أسۍ خاص کینٛہہ چیٖز استعمال، ییٚمہِ سۭتۍ یہِ واریاہ مزٕدار گژھِ۔ پٔکِو کرو شروٗع۔ مےٚ نیوٗ یہِ بانہٕ تہٕ بیٚیہِ نی مےٚ یِم ٹھوٗل ترٛےٚ یتھ کولہِ منٛز۔ تہٕ اکہِ اکہِ پھٕٹراوٕ بہٕ ٹھوٗل گۄڈٕنیتھ الگ الگ کولہِ منٛز تہٕ پھِرٕ بہٕ ییٚتھۍ بانس منٛز یِم۔ تہٕ امہِ پتہٕ ترٛاوٕ بہٕ اتھ نوٗنہٕ رژھا تہٕ لاگہٕ بہٕ اتھ گۄڈٕنیتھ چھۄکھ دیُن۔ یتھ چھُ اسہِ صحیح پٲٹھۍ چھۄکھ دیُن۔ اتھ چھُ اسہِ تیوٗت کال چھۄکھ دیُن، یوٗت کال نہٕ یتھ پوٚس کھسہِ۔ یہِ تیار کٔرِتھ تھاوو أسۍ یہِ فی الحال سایڈس کُن۔ تہٕ یپٲرۍ أنۍ مےٚ کینٛہہ رۄہنہٕ پھٔلۍ، تہٕ یِم رۄہنہٕ پھٔلۍ دگہوکھ أسۍ نیامہِ منٛز۔ نیامہِ منٛز پوٗرٕ پٲٹھۍ دٔگِتھ یِم، زول مےٚ گیس، گیسس پٮ۪ٹھ تھٲو مےٚ یہِ تٲو، تایہِ منٛز ترٛاوٕ بہٕ یہِ زیتوٗن تیٖلہٕ چمچہٕ زٕ۔ یُس مےٚ زیتوٗن تیٖل، اتھ پٮ۪ٹھ چھُ گژھان یہِ ٹھوٗلہٕ ژیٚٹِنۍ واریاہ اصل۔ اگر تۄہہِ گرِ پھل تیٖل آسہِ، تُہۍ ہیٚکِو سُہ تہِ استعمال کٔرِتھ۔ تہٕ ییٚتٮ۪ن ترٛوو مےٚ اتھ گنڈٕ اکھ لۄکٹُے نیُک نیُک کٔرِتھ، تہٕ لاگو أسۍ یہِ گنڈٕ گۄڈٕنیتھ تیار کرُن۔ یہِ چھُ اسہِ تھوڑا سا زرٕد ہیوٗ کرُن۔ امہِ پتہٕ ترٛوو اسہِ یہِ دٔگِتھ رُہن تہِ اوٗرۍ تہٕ کرو ییٚتہِ گنڈس سۭتی أسۍ یہِ کینٛژن سیکنڈن تیار۔ کینٛہہ سیکنڈ گٔژھِتھ تہٕ پھِرو أسۍ یہِ ٹھوٗل وۄنۍ ییٚتھۍ تایہِ منٛزٕے۔ تہٕ ییٚتھۍ گنڈس سۭتی لاگو أسۍ یتھ لگاتار کھلن کھلن دِنۍ۔ وٕچھِو حظ، یتھ چھِ پوٗرٕ پٲٹھۍ کھلن دِنۍ۔ تلہٕ تھوٚو مےٚ گیس لوٚتُے تہٕ لٔتھسٕے پٮ۪ٹھ کرہون أسۍ وۄنۍ یہِ تیار۔ کُنہِ ساتہٕ چھُنہٕ اَسہِ گرِ آسان سیُن کِہیٖنۍ، تہٕ جلدی جلدی ہٮ۪کو أسۍ یہِ سیُن بنٲیِتھ، پتہٕ بتس سۭتۍ کھٮ۪تھ، یا اگر تُہۍ ژوٚٹ چھِو کھٮ۪وان، ژۄچہِ سۭتۍ تہِ ہیٚکِو تُہۍ یہِ کھٮ۪تھ۔ کینٛہہ سیکنڈ گٔژھتھٕے تُہۍ چھِو وٕچھان، یہِ ٹھوٗل گوٚو وۄنۍ الگ الگ تہٕ یہِ گنڈٕ تہِ گوٚو الگ الگ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یتھ بٲدیان پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوس وۄزٕلۍ مرژٕوانٛگن پاوڈر ڈۄڈ چمچہٕ۔ وۄزُل مرژٕوانٛگن چھُ یتھ زیادَے پہم گژھان، تِکیازِ یہِ چھُ ٹیوٚٹھ ٹیوٚٹھٕے گژھان خۄش۔ بیٚیہِ ترٛاوس لیٚدرِ چمچہٕ اَڑیُک اوٚڑ، تہٕ بیٚیہِ ترٛاوہوس یہِ اوٚڑ چمچہٕ مرژٕ پاوڈر۔ مرژٕ پاوڈر چھُ آسان صحتہٕ باپتھ واریاہ مُفیٖد، خاص کر ۂٹِس ییٚلہِ زُکام آسہِ، مرٕژ گژھِ زیادٕ کھیوٚن۔ تہٕ بیٚیہِ چھِ مےٚ یہِ ؤر، یہِ چھِ مسالہٕ ؤر، تہٕ اَمہِ منٛز تُل مےٚ اکھ چمچہٕ، یہِ ترٛوو مےٚ آبس منٛز گۄڈٕنیتھ، یہِ تھاوو أسۍ وۄزناونہٕ باپتھ، تہٕ اَمہِ پتہٕ رلاوو أسۍ ییٚتھۍ آبس سۭتی تہٕ ترٛاوو أسۍ یَتھ ٹھوٗلس منٛزٕے۔ یہِ بنہِ اکھ وَرِ ٹھوٗل تہِ۔ وَر کِتھ کٔنۍ چھِ بناوان، یہِ چھُ مےٚ تۄہہِ گۄڈٕنیتھ ہوومُت پٔتمِس ویٖڈیوَس منٛز۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ نوٗنہٕ چمچہٕ اوٚڑ تہِ، تہٕ لاگو أسۍ وۄنۍ یہِ پانہٕ ؤنۍ رلاوُن۔ یہِ مسالہٕ گژھِ پوٗرٕ پٲٹھۍ یَتھ ٹھوٗلَس سۭتۍ رَلُن۔ پَتہٕ ترٛاوَس آبہٕ قطرٕ اوٚڑ، واریاہ کَم۔ رلاوہون أسۍ وۄنۍ یہِ پوٗرٕ پٲٹھۍ بیٚیہِ، تہٕ کَرہون أسۍ یہِ أکِس دۄن مِنٹَن وۄنۍ تیار، یوٗت کال یہِ آب یَتھ شرٛوپہِ۔ یہِ گژھِ وۄنۍ خۄشِک خۄشِک گژھُن۔ اکھ زٕ مِنٹ گٔژھتھٕے چھُ سون سیُن وۄنۍ تیار۔ تِم سٲنۍ بَچہِ یِم زَن ہوسٹلَس منٛز چھِ روزان، تِمن باپتھ تہِ چھُ یہِ سیُن واریاہ بناوُن سہل۔ تو بیٚیہِ بناوو أسۍ پانس خٲطرٕ تہِ تہٕ کھٮ۪مو سحرس یا افطارس بتس سۭتۍ۔ مےٚ نیوٗ یہِ شیٖشُک بانہٕ تہٕ أتھۍ منٛز پھِرو أسۍ یہِ أزیُک سیُن۔ وٕچھِو حظ کیُتھ شوٗبہِ دار تہٕ بیٚیہِ چھُ مزٕ دار تہِ یہِ آسان۔ تُہۍ کٔرۍزیو ضروٗر یہِ ٹراے تہٕ کھٮ۪نٲیزیو گرِکۍ سٲری بٲژ۔ اگر نَے تۄہہِ ؤر آسہِ گرِ، تُہۍ ہیٚکِو گرِ یہِ وَرِ بغٲر تہِ بنٲیِتھ۔ بانس منٛز پھِرِتھ سجاوَن بہٕ یہِ یِمو رۄہنہٕ پھلیو سۭتۍ۔ یہِ چھُ مےٚ رۄہنہٕ پھٔلِس کوٚرمُت زیچھرٕ سان زٲلۍ زٲلۍ پیٖس، تہٕ یِم ترٛٲے مےٚ یَتھ پٮ۪ٹھٕ، سجووُم اَمی سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ آسِوٕ یہِ أزیُک ٹھوٗلہٕ سیُن پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو۔ انشاءاللہ سَمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پنُن خیال۔ بِہِو رۄبَس حوالہٕ۔